کیا غیر اللہ سے مدد مانگنا جائز ہے؟ غیر اللہ سے اوسُس بہٕ وُنۍ ونان، خۄدایس ورٲے اگر أسۍ مدد منٛگو، سُہ چھُ وسیٖلہٕ زانُن۔ کیٛاہ زانُن؟ وسیٖلہٕ منٛگِتھ تہِ اگر مدد منٛگو، سُہ چھُ جٲیز۔ یتھ پٮ۪ٹھ مےٚ وُنیُک تام تقریر کوٚر کہِ یہِ ہسا چھُ جٲیز، مگر کیٛاہ زٲنِتھ؟ وسیٖلہٕ زٲنِتھ۔ أسۍ دپو، پیٖرانہِ پیٖر، اَسہِ کر مدد، مگر یہِ چھُ تھاوُن دِل و دٮ۪ماغس منٛز، ییٚمہِ ذٔریعہٕ اَسہِ یہِ مدد کرِ، تہِ چھُ أمِس کوٚرمُت عطا ذاتِ پاکہِ حضرتِ۔ اللہ تعالیٰ چھُ دِنہٕ وول، دستگیٖر صٲب چھُ پانہٕ تٔمِس محتاج۔ أسۍ کیٛازِ منٛگو دستگیٖر صٲبس مدد؟ اللہ تعالیٰ سٕے منٛگو۔ آ، یہِ اوسُس بہٕ وُنیُک تام کران۔ أسۍ سٲری چھِ محتاج پروردگارس۔ أسۍ سٲری چھِ محتاج پروردگارس۔ أسۍ سٲری چھِ بٮ۪مار گژھان۔ شفا دِوان وول کُس چھُ؟ ڈاکٹرس نِش کوٚت گژھان؟ یُس دپہِ نہ، بہٕ کوٚرُس دواہن ٹھیٖک۔ یُس کیٛاہ دپہِ؟ بہٕ کوٚرُس دواہن ٹھیٖک۔ مگر عقیٖدٕ تھووُن یہِ، خۄدایَن کوٚرُس نہٕ ٹھیٖک کینٛہہ، بہٕ کٔمۍ کوٚرُس ٹھیٖک؟ سُہ بنہِ کٲفِر۔ تٔمِس چھُنہٕ ڈاکٹرس نِش گژھُن جٲیزٕے۔ ڈاکٹرس نِش چھُ گژھُن تٔمِس جٲیز۔ کٔمِس؟ یُس یہِ وۄنۍ دوا دِنۍ چھِ ڈاکٹر سٕنٛز کٲم، شفا دِنۍ چھِ پروردگار سٕنٛز کٲم۔